अस्सलाम वालेकुम दोस्तों, प्रोग्राम कशीर दर्शन हज तुहद मेज़बान हाजिर खदमत। नाज़रीन, माह सनत सानि कशीर हिंज अख अहम सनत तथ सनतस वदबो दिन बापत सरकार के तरफ भरपूर कोशिश सपदान ताकि सनत फल तो फूल। अत सिलसिलस मज अगर जिले कुलगामिच कत करो, अमि जिलुक अख बोड़ तबकह तो अत सनत सत वाबस्त रूजित पनुन ओज़क कमावान। तो महकमा ज़राअत अत जिलस मज अत शोबस पोचर दिन खतर जमींदारन सत परमित लिखमितन बेरोजगार नौजवानन माच वपदान यूनिट फराम करने अलाव बाकी मुराद दिवान ताकि ज्यादा खुद ज्यादा बेरोजगार नौजवान गसन अत कारस कुन रगिब। अत सिलसिलस मज आय हाल अत जिलस मज महकमे एग्रीकल्चर के मगजबानी शोब के तरफ केचन नौजवान लड़कन तो कोरन बापत हॉलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्रामस तहत बी हाइव कॉलोनीजन हिंद यूनिट फराहम करन ताकि हेकन अम पे रोजगार हासिल करित। मजीद क्या पेश रफ्त अत जिलस मज अत सनतस वदबो दिन बापत सपदान। कृषि दर्शन किस टीमो सत कत करान क्या अमि हवाले चीफ एग्रीकल्चर ऑफिसर कुलगाम वनान वलु बोजो। यत खड़ा वनान डिमॉन्स्ट्रेशन कम ट्रेनिंग सेंटर यूजन तो महकमा एग्रीकल्चरस तहत तो अस वनकस चीफ एग्रीकल्चर ऑफिसर कुलगाम फारूक अहमद रशी साहब। फारूक साहब नश जानो यह सिनेरियो यम जिलुक क्या सूरत हाल अगर एपीकल्चर के हवाले कत करो तो कत्या बी कीपर्स वनकस यम अत शोबस वनकस काम करान तो बेस महकमा एग्रीकल्चर अत वदबो दिन बापत क्या महकमा एग्रीकल्चर कर सोरे जानो फारूक साहब नश। फारूक साहब अस वन तो यह जिले कुलगाम प्रथ लिहाज सठा जरखेज मान तो जान तो अगर एपीकल्चर के हवाले कत करो अस वन तो क्या सूरत हाल यथ जिलस अंदर अमे हवाले। सबसे पहले मैं ये कहना चाहता हूँ कि जो डिस्ट्रिक्ट कुलगाम है ये एग्रीकल्चर लिहाज से बहुत ही मुफीद, बहुत ही अच्छा और कारामद डिस्ट्रिक्ट है। इसके साथ साथ हमारे ज़िले में तकरीबन 60,000 फार्म ऑपरेटिंग फैमिलीज़ हैं। तो हमारे साथ जो भी ज़राअत के साथ वाबस्ता हैं, उसके साथ साथ हमारे ये कॉटेज इंडस्ट्रीज़ जहाँ से हमारी एम्प्लॉयमेंट जनरेशन अनएम्प्लॉयमेंट यूथ के लिए जनरेट हो रही है, इसमें हमारा एपीकल्चर और मशरूम की स्कीमें आती हैं। सबसे पहले हम ये कहना चाहते हैं कि जो इससे पहले जो हमारी स्कीमें आ गई उससे पहले और आज के दौर में जो डिस्ट्रिक्ट कुलगाम में हमारे एपीकल्चर के साथ वाबस्ता हैं उनमें हमारे बी कीपरों की तादाद जो है वो तकरीबन 46 हैं, 46। और जो प्रोडक्शन हमारी डिस्ट्रिक्ट की थी आज से 2 साल पहले वो तकरीबन 100 मीट्रिक टन थी, जिसकी आमदन तकरीबन 2 करोड़ रुपये के लगभग है। लेकिन जो हमारी स्कीम इसमें आ गई HADP हॉलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्राम, जो कि एक बड़ा मिशन है जम्मू कश्मीर में। उसके साथ साथ हमारा एक प्रोजेक्ट जो एपीकल्चर का है, इस सिलसिले में हमारे ज़िले में हमने पिछले 2 सालों में तकरीबन 1800 कॉलोनियाँ हमने डिस्ट्रीब्यूट कर दी हैं, जिसमें हमारे तकरीबन 50 के बी कीपर्स और इसके साथ जुड़ गए। फारूक साहब अस वन तो चूंकि ये एपीकल्चर शोब सारे बोड़ सठा बोड़ शोब तो यथ जिलस अंदर अत वतबो दिन अत पोचर दिन बापत क्या वनकस करान? हाँ, अत सिलसिले में वन भाई सन कि जो हमारे ज़िले में इस सिलसिले में जो फ़रोग देने के लिए HADP में हम इस साल 1000 कॉलोनियाँ देने जा रहे हैं। 1000 कॉलोनियाँ जिसे हमारे 30 यूनिट्स दे रहे हैं। एक यूनिट में हमारी 35 बी कॉलोनीज़ होती हैं, जिसका मालियत तकरीबन 1,40,000 है और उसमें सब्सिडी 80% के साथ दी जाती है। 1,12,000 उसमें सब्सिडी होती है और जो बी कीपर का कंट्रीब्यूशन है वो 28,000 होती है। तो जैसे आप देख रहे हैं इस वक्त भी हम यही मतलब देने जा रहे हैं। इस वक्त हमारे 7 यूनिट्स तैयार हैं। पिछले 2 दिनों में हमने और 6 यूनिट्स दे दिए और 2 दिनों में और टोटल हम जो 30 यूनिट्स देने जा रहे हैं इस डिस्ट्रिक्ट कुलगाम में, जिससे हमारा लगता है कि तकरीबन 100 नौजवानों को हमारे से इससे रोज़गार मिलेगा और उससे जो भी मतलब प्रोडक्शन होगी वो तकरीबन 100 मीट्रिक टन और इंक्रीज़ हो जाएगी, जिससे ज़िले में तकरीबन 2 करोड़ की आमदनी हो जाएगी। तो आज कचन बी कीपरन तुम कॉलोनी जेत फराहम करने? आज हमने 7 बी कीपरों को बुलाया है, जिनको ये कॉलोनी 35 कॉलोनीज़ पर यूनिट के हिसाब से दिए जा रहे हैं। उसके साथ साथ जो भी हमारे साइंटिफिक बी कीपिंग इक्विपमेंट्स है उसमें 50% सब्सिडी दी जा रही है। उसमें बी हाइव्स देते हैं, मॉडर्न बी हाइव्स दिए जाते हैं, बी कीपिंग टूल्स जो हैं वो भी दिए जा रहे हैं। उसके साथ साथ अगर यहाँ पर मौसम मतलब विंटर के मौसम में जब इनको माइग्रेशन करनी पड़ती है बाहर, चाहे जम्मू में जाना पड़ता है चाहे राजस्थान जाना पड़ता है, तो उसके लिए हम इनको माइग्रेशन
इंसेंटिव जो भी मतलब गवर्नमेंट के नॉर्म्स के हिसाब से है वो उनको भी दिया जा रहा है ताकि ज़्यादा से ज़्यादा लोग इसमें जुड़ जाएं। उसके साथ साथ हमारा ये भी एक और स्कीम है NBHM नेशनल बी कीपिंग एंड हनी मिशन, जिसके तहत एक सेंट्रली स्पॉन्सर्ड स्कीम है और उसमें हम 7 दिन की ट्रेनिंग इन बी कीपर जो पढ़े लिखे नौजवान हैं जो अनएम्प्लॉयड हैं उनको 7 दिन की ट्रेनिंग दी, जो हमने इस साल भी एक पिछले महीने में ही हमने वो कंप्लीट की और उन्हीं बी कीपरों को जिनको हमने ट्रेनिंग दे दी है उन्हीं को हम इसमें रजिस्टर करते हैं HADP में और उनको ये कॉलोनीज फराहम की जा रही है। तो फारूक साहब चूंकि आम लुकन सान आम परमित लिखमित आसान पता अम खुद तुम सा गाम गुम गसान तो अवेयरनेस कैंप करान मुनक़िद ताकि जन सन बेरोजगार नौजवान तिम हेकन इन स्कीमन फायदा हासिल कर। हाँ देखिए, जब भी हमारी HADP स्कीम शुरू होगी उसके साथ साथ ही पहले ही मतलब किसान संपर्क अभियान हमारे पूरे जम्मू कश्मीर में और हमारे ज़िले में भी शुरू होगी। हमारे पास तकरीबन 168 पंचायतें हैं जिनमें हम सब पंचायतों में हमने किसान संपर्क अभियान शुरू किया है। इसके साथ साथ मैं ये भी कहना चाहता हूं कि हमारी एक और नई स्कीम जो आजकल हमारे पास आ गई है वो JKCIP आ गई है, उसका भी इस वक्त किसान संपर्क अभियान चल रहा है। वो हमारी 4 ब्लॉकों में चल रहा है, इस वक्त देवसर में वो चल रहा है। तो देवसर है, मजगाम है, DK मरग है और हमारा बिहीबाग है, ये 4 ब्लॉक उसमें आते हैं। और उसमें भी ये स्कीम है जो डाउन ट्राडन लोग हैं जैसे ST लोग हैं, SC लोग हैं, जहाँ पर ये स्कीम यहाँ तक नहीं पहुँची है तभी तो ये JKCIP इसमें अमल में आई गई है। तो इसमें हमारे नौजवानों को पंचायतों में हमारे यही इंफॉर्मेशन होती है कि ताकि आप हमारे जो भी अनएम्प्लॉयड यूथ हैं वो डिपार्टमेंट ऑफ एग्रीकल्चर के साथ जुड़ जाए और रोज़गार के मौके यहाँ पर हासिल करें। चीफ एग्रीकल्चर ऑफिसर कुलगाम अखरस पे कुछ मैसेज तुम परमित लिखमित सान नौजवान दिन यसान? जैसे कि मैंने पहले ही बताया कि हमारे पास बहुत सारी स्कीम्स है, चाहे कैपेक्स है, चाहे मीद स्कीम है, चाहे HADP है, चाहे हमारे JKCIP है। इसमें मेरी मैसेज यही है डिस्ट्रिक्ट कुलगाम के नौजवानों से जो डिपार्टमेंट ऑफ एग्रीकल्चर के साथ रुजू कर दीजिए। ये ऑनलाइन स्कीम है, आप ऑनलाइन फॉर्म भर दीजिए। तो हमारे साथ हमारे पास DPR है, ये 3 लाख का प्रोजेक्ट है, उसमें 1.5 लाख की सब्सिडी है। वो आगे आ जाए और इस सनत से फ़ायदा उठाएँ। दोस्तों ये चीफ एग्रीकल्चर ऑफिसर कुलगाम वनान कम कम स्कीम सैनिस महकमस निश। नाज़रीन अत दौरान कर असे तिमन नौजवान लड़कन तो कोरन सत मुलाकात यमो अत महकमा एग्रीकल्चर के मत सत होलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्रामस तहत माच गन यूनिट हासिल कर। कृषि दर्शन किस टीमों सत कथ करान क्या वोन तिमो अत मुतलिक वलु बोजो। प्रोग्रामस दौरान कर तिमन दोस्तन सत कथ यमन ये आज कॉलोनीज आई फराहम कर क्या तसरात इहन यह जानच कर कोशिश। तुंद इसमें शरीफ क्या? समीर अहमद वानी। समीर साहब तुह क्या आयो आज ये कॉलोनी फराहम कर कच कॉलोनी आय तेन? 5 कॉलोनी। तो तुम अत कार वाबस्त अम ब्रो थोड़ा बहुत नॉलेज तो पत कर डिपार्टमेंटन थोड़ा मदद बेसिस ट्रेनिंग तो 7 दोहन ट्रेनिंग पतमे हफ्ते गई खत्म तो डिपार्टमेंटन दिस वह असल मतलब नॉलेज अत मतलब तो वह हसा दिस मतलब 5 कॉलोनी पर यूनिट अकिस नफरस। तो कोत खुश आज खुश अत मतलब गो पन जंगन पे खड़ा पन रोजगार रोज तो हसा शुक्र गुजार HADP स्कीम हिंद बे गवर्नमेंट दिख स्कीम दिशा तुम 15 कॉलोनी तो अत दिशा बे सब्सिडी यमो तुम अत सब्सिडी मतलब बी कीपिंग टूल्स तथ दिवान 50% सब्सिडी तो ये दिवान कॉलोनियन 80% सब्सिडी तो 1,12,000 58,000 पेवान 5 कॉलोनी। सही। तो तुम बसान जो तुम हेक्यो अगर तुम बी कीपिंग करू तुम हेक्यो पन रोजगार यम पे हासिल कर? अहन मतलब बी कीपिंग मन हेको पानस सत रोजगार दित। अहन तीसान मतलब यानी सु पोटेंशियल। अहन तीसान पोटेंशियल छुस। पर ब्या दोस्त इन सत करो तुंद इसमें शरीफ क्या? मुनीब अहमद। तुम कत रोजान? सपर टंग। तो आज ओ तुम योर तुम आयो ये कॉलोनीज फराहम कर कचा दिशा तुम? दिख सर 5 कॉलोनी आज ये HADP स्कीम शुक्र गुजार बी गवर्नमेंट की शुक्र गुजार। अम ब्रो कर ट्रेनिंग 7 दोहन कलगाम में सह गई पतमे हफ्ते खत्म तो वन दिख कॉलोनी फार्म भोरमुत अत खतर अत 1,40,000 पेवान भरुन तो अगर मतलब इत हम प्राइवेट मल यह गया द्रोग अत 1,12,000 सब्सिडी अस पे 58,000 पेट मल गवर्नमेंट वारिया शुक्र गुजार कि तम यह शौक कित पे गो तुम पैद बसा कर बी कीपिंग? मे कर पफ्तर बोय बस पे तमिस वंदस न तो मे बास यह ठीक कार तो बे इंसान मेहनत वाले मेहनत थोड़ा ज्यादा पहमत
تو بیٚیہِ باسیو مےٚ تَتہِ لگ بگ چھُ ٹھیٖکٕے موٗزوٗرۍ نِش چھُ بہتر پَتہٕ حظ بوٚر مےٚ فارم ییٚتہِ تہٕ مےٚ حظ گوٚو یہِ ایٚکسیپٹ فارم مےٚ حظ درٛاو فارم ییٚتہِ تہٕ وۄنۍ حظ تَرِ حظ پیٹہِ ییٚتہِ آز 15 کالنی اہن حظ 15 کالنی دِژکھ چیف صٲبن ژوٚت چیٖف صٲبن دِژ پانے حظ اہن حظ آ ییٚتی دِژکھ 15 پوٚرمُت کوتاہ چھُو تۄہہِ پوٚرمُت چھُ مےٚ 10th تام حظ پوٚرمُت چھُ تۄہہِ 10th اہن حظ آ تہٕ تۄہہِ چھا باسان زِ اگر أسۍ بی کیٖپِنٛگ کرو تہٕ اَمہِ پٮ۪ٹھ ہٮ۪کو أسۍ روزگار حٲصِل کٔرِتھ اہن حظ اوا انشاء اللہ ہٮ۪کو یَتھ پٮ۪ٹھ برابر روزگار پَنُن کٔرِتھ محنت چھِ کَرٕنۍ حظ کُنہِ تہِ منٛز ہٮ۪کہِ پَنُن روزگار اِنسان کٔرِتھ تہٕ یِم زَن تہٕ محکمٕکۍ کارن چھِ تِمو دِژوا تۄہہِ اَمہِ خٲطرٕ تربیت تِمو کوٚر اَسہِ فُل سپوٹ فُل تربیت دِژٕکھ فُل سپوٹ کوٚرُکھ ہیٚچھنٲیِکھ کٔرِکھ باقٕے سِسٹم مطلب یہِ تہِ یَتھ خٲطرٕ ضوٚرتھ پیٚیہِ کانٛہہ چیٖز چھُ ضوٚرتھ کینٛہہ دوا چھُ ضوٚرتھ کَمہِ ساتہٕ کُس دوا گژھِ ضوٚرتھ کَمہِ ساتہٕ کِتھ کٔنۍ گژھِ کَرُن یہِ ہیٚوچھ اَسہِ سٲری حظ اوترٕ 7 دۄہَن ٹرٛینِنٛگ منٛز دوٚپُکھ آز کوتاہ خۄش چھُو تُہۍ بہٕ چھُس واریاہ خۄش حظ بہٕ چھُس شُکُر گُزار گورمٮ۪نٛٹُک حظ تُہُنٛد اِسمِ شریٖف کیٛاہ حظ خالدہ اختر حظ خالدہ جی اَسہِ ؤنۍتو تۄہہِ تہِ دِژاو آز ییٚتہِ 15 کالنیٖز تہٕ کیٛاہ چھُو تۄہہِ باسان پانَس اَسہِ حظ چھِ شوق کٲم کَرنُک واریاہ اچھا اَسہِ حظ چھِ یہِ واریاہ شوق أسۍ چھِ دَپان أسۍ حظ کَرو بِزنِس کھڑا صحیح اَسہِ حظ چھِ یہِ واریاہ شوق نِنُک اَسہِ ؤنۍتو ییٚمہِ ساتہٕ تۄہہِ یِمو تربیت ییٚتہِ دِژوٕ کِتھ پٲٹھۍ چھِ بی کیٖپِنٛگ کرنہٕ یِوان تہٕ کیٛاہ کیٛاہ ووٚنہو تۄہہِ یِمو اَتھ منٛز یہِ حظ یہِ مان ژٕ یہِ حظ یَتھ منٛز حظ چھُ روزگار مِلان اَصٕل پٲٹھۍ حظ اَتھ منٛز نہ حظ چھُ بیکار روزان کینٛہہ اَسہِ حظ چھُ شوق اہن حظ اہن حظ تہٕ یِمو اکھ دِژو تۄہہِ کالنیٖز تہٕ بیٚیہِ کیٛاہ دِتو کالنی حظ بیٚیہِ یِہوے دوا ووا حظ بیٚیہِ کیٛاہ اہن حظ خۄش کۭتیاہ گوٚو واریاہ خۄش حظ چھِ أسۍ اَسہِ میلہِ روزگار تُہُنٛد اِسمِ شریٖف کیٛاہ حظ سِتارا جی اَسہِ ؤنۍتو تُہۍ کَتہِ روزان ژٕیَن أڑۍ اہن حظ تہٕ آز کیٛاہ کرنہِ چھُ تُہۍ یور آمٕتۍ أسۍ آے یی کرنہِ کالنی اچھا کالنی دِژاو تۄہہِ تہِ اوا کۭژاہ کالنی دِژاو تۄہہِ 15 کالنی تہٕ اَسہِ ؤنۍتو یہِ شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ زِ بہٕ ہسا کرٕ بی کیٖپِنٛگ بہٕ ہسا اکھ لیڈی تُہۍ اَسہِ چھُ واریاہ شوق أسۍ چھِ دَپان أسۍ ہٮ۪کو یہِ کار کٔرِتھ مان ژٕ یہِ چھُ روزگار تہٕ اَسہِ چھُ واریاہ یہِ شوق کار کرنُک اہن حظ تہٕ کیٛاہ ووٚنہو تۄہہِ ییٚتہِ آز چوٗنٛکہِ چیٖف صٲبن دِژو تۄہہِ آز پانے دِژو تۄہہِ چیٖف صٲبن آز ییٚتہِ اہن حظ اوا پانے أمۍ دِژ پانے 15 کالنی دِژاو تۄہہِ آز نِیِو تُہۍ یِم وۄنۍ کالنیٖز گرٕ نِیِو تُہۍ یِم تہٕ برونٛہہ کُن کیٛاہ پروگرام چھُو تۄہہِ برونٛٹھ کُن چھُ یی أسۍ کرو یہِ کار اَسہِ چھُ یہِ شوق کار کرنُک اَمہِ سۭتۍ چھُ روزگار مِلان بیٚیہِ تہِ ہیٚکہِ بیٛاکھ کٔرِتھ اَسہِ چھُ واریاہ شوق یہِ دوستو یِم ٲسۍ تِم یور آز آمٕتۍ یِمو زن تہٕ کالنیٖز آز رچہِ تُہۍ چھِو وٕچھان زِ یِمن کوتاہ شوق چھُ بی کیٖپِنٛگ کرنُک یِم ٲسۍ ونان زِ اکھ ہسا کرو أسۍ اَمہِ پٮ۪ٹھ أسۍ پانہٕ روزگار حٲصِل تہٕ اَتھ سۭتۍ سۭتۍ ہسا دِمو أسۍ بیٚیَن تہِ روزگار مگر ضروٗرت چھِ ییٚمہِ کَتھِ ہِنٛز زِ یِتھ پٲٹھۍ یِمو محکمس سۭتۍ رٲبطہٕ تھوٚو یِتھ پٲٹھۍ یِمو محکمس سۭتۍ لیزان تھوٚو مُختٔلِف سِکیٖم چھِ چاہے سُہ بی کیٖپِنٛگ چھِ چاہے سُہ یہِ حظ یہِ ہاے ٹیک حٲصِل چھُ یِمن نِش کرُن مُختٔلِف سِکیٖم چھِ تِم ییٚمہِ سۭتۍ أسۍ روزگار حٲصِل کٔرِتھ ہٮ۪کو مگر ضروٗرت چھِ ییٚمہِ کَتھِ ہِنٛز زِ اَسہِ چھُ محکمس سۭتۍ لیزان تھاوُن تیٚلہِ ہٮ۪کو أسۍ سِکیٖمن مُتعلِق زانکٲری حٲصِل کٔرِتھ تہٕ پنُن روزگار حٲصِل کٔرِتھ ناظرین وقت بدلنس سۭتۍ سۭتۍ تہٕ جدید ٹیکنالوجی بارسس یِنہٕ سۭتۍ گٔیہِ سٲنۍ باغ وٲلۍ زیادٕ بیدار تہٕ ہاے ڈینسٹی میوٕ کُلٮ۪ن ہٕنٛدِ مُتٲثر سپدنس سۭتۍ آو میوٕ صنعتس اکھ نوٚو انقلاب ییٚمہِ سۭتۍ کم زٔمیٖنی رۄقبس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ تعدادس منٛز ہاے ڈینسٹی کُلۍ رُونہٕ سۭتۍ اکہِ طرفہٕ پٲدٲوٲری صلاحیت بڑے تہٕ دوٚیمہِ طرفہٕ سپٕز زرِ مُبٲدلس منٛز تہٕ کتہِ کور ہُرٮ۪ر مرکزی سرکار تہٕ جموں کشمیر یوٗ ٹی سرکار چھِ باغ والٮ۪ن ہاے ڈینسٹی میوٕ باغ بناونہٕ باپتھ مشن فار انٹیگریٹڈ ڈیولپمنٹ آف ہارٹیکلچر سکیٖم تہٕ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت 50% سبسڈی فراہم کران تاکہ زیادٕ کھۄتہٕ زیادٕ باغ وٲلۍ گژھن روایتی میوٕ کُلٮ۪ن نسبت ہاے ڈینسٹی میوٕ کُلۍ لاگنس کُن رٲغب چوٗنٛکہِ وٕنکیٚنس چھُ ہاے ڈینسٹی کُلٮ۪و پٮ۪ٹھٕ ژوٗنٛٹھۍ میوٕ والنہٕ یِوان تہٕ امہِ پتہٕ بازر سوزنہٕ یِوان ضروٗرت چھےٚ ییٚمہِ کتھِ ہٕنٛز سٲنۍ باغ وٲلۍ کرن اتھ صحیح گریڈنگ پیکنگ تاکہ تِمن میلہِ پننس میوٕ پٲداوارس زبر قۭمت ناظرین اتھ پٮ۪ٹھ چھُ اسہِ اکھ فلمہٕ سیگمنٹ ہنا تیار کوٚرمُت ؤلِو وٕچھو تہٕ لبو مزید سان کٔشیٖر چھِ سٲرسٕے مُلکس منٛز پرٛٮ۪تھ مرحلس پٮ۪ٹھ ہاوٕنۍ تہٕ باوٕنۍ لایق ییٚتِکۍ ژوٗنٛٹھۍ ٹنٛگ بادام ڈوٗن تہٕ باقٕے فصل چھِ پرٛٮ۪تھ جایہِ مشہوٗر اما پوٚز 60% لوٗکن ہُنٛد اوزکہٕ چھُ زٔمیٖندٲری پٮ۪ٹھٕے دارمدار تھاوان رٮ۪وٲیتی ژوٗنٛٹھو علاوٕ چھِ وۄنۍ نویٖنہٕ قٕسمن ہٕنٛدۍ مٮ۪وٕ وۄپداونہٕ یِوان یتھ منٛز ہاے ڈینسٹی کُلۍ رُونہٕ چھِ یِوان یتھ منٛز اِٹیلین ویرایٹی ہٕنٛدۍ ژوٗنٛٹھۍ گالا ریڈ چیٖف ریڈ بلاک ریڈ گولڈ تہٕ گولڈن قٕسمن ہٕنٛدۍ ژوٗنٛٹھۍ چھِ کٔشیٖرِ منٛز چھِ آز 7,000 ہیکٹر کھۄتہٕ زیادٕ زٔمیٖنس پٮ۪ٹھ ہاے ڈینسٹی باغ بناونہٕ آمُت یتھ منٛز ضلعہٕ بارہمولہ ضلعہٕ شُپین بڈگوم کۄلگوم
پلووم تو کۄپوور بیترِ شٲمِل چھُ. اَکہِ نَیہِ اعداد شُمارٕ مُطٲبِق آو 2024 منٛز کُلہُم 10,000 ہیکٹر زٔمیٖنَس پٮ۪ٹھ 1,900 میٖٹرِک ٹن مٮ۪وٕ حٲصِل کرنہٕ، ییٚمہِ سۭتۍ کُلہُم مٲلیت تقریباً 62 کروڑ رۄپیہِ حٲصِل سپٕز. چوٗنٛکہِ مرکزی سرکار تہٕ یوٗ ٹی سرکار چھِ زٔمیٖندارن ہائی ڈینسٹی باغ بناونہٕ خٲطرٕ 50% سبسڈی فراہم کران، یتھ منٛز MIDH یعنی مشن فار انٹیگریٹ ڈیولپمنٹ فار ہارٹیکلچر تہٕ HADP سکیٖمہٕ قٲبلِ ذِکر چھےٚ. سرکار کہِ طرفہٕ چھےٚ یہِ کوٗشش سٮ۪ٹھاہ کامیاب وٕچھنہٕ آمٕژ زِ سٲنۍ پٔرمٕتۍ لیکھمٕتۍ نوجوان چھِ اتھ صنعتس کُن مٲیل یِوان کرنہٕ تاکہِ روزگارٕکۍ نٔے وسٲیل سپدن پٲدٕ. وٕنکیٚنس چھِ سٲنۍ زٔمیٖندار پنٕنۍ مٮ۪وٕ خاص پٲٹھۍ ہائی ڈینسٹی کُلیو پٮ۪ٹھ والان تہٕ مُلکہٕ چٮ۪ن منڈین تام واتناوان. محکمے ہارٹیکلچر پلاننگ اینڈ مارکیٹنگ چھُ مٮ۪وٕ باغ والٮ۪ن یہِ ہدایت جٲری کران زِ سٲنِس مُلکس منٛز چھِ بیروٗنی مُلکو پٮ۪ٹھٕ تہِ مٮ۪وٕ واتان، اَسہِ چھُ تتھ سۭتۍ مُقابلہٕ کرُن. امہِ باپتھ چھِ سٲنِس باغہٕ وٲلِس کینٛہہ احتِیاط برتٕنۍ ضروٗری، یتھ منٛز کُلہِ پٮ۪ٹھ چھُ ژوٗنٛٹھ احتِیاط سان والُن، اتھ چھِ گریڈنگ لاینہِ پٮ۪ٹھ گریڈنگ کرٕنۍ یا پانے گریڈنگ کرٕنۍ، تمہِ پتہٕ مضبوٗط باردانہٕ انُن، جان پیکنگ کرٕنۍ تاکہِ یتھ تہِ منڈی منٛز سون یہِ مٮ۪وٕ گژھِ تتہِ ییٖیس جان پونٛسہٕ ٹونٛک تہٕ سٲنۍ اقتصٲدی حالت سپدِ بہتر. یِہوے خواب چھُ مُلکہٕ کِس پردھان منتری شری نریندر مودی جی ین وُچھمُت زِ سانہِ مُلکُک زٔمیٖندار بوے گژھِ ہر رنٛگہٕ خۄد کفیٖل تہٕ آباد روزُن تہٕ یِہوے چھِ سانہِ مُلکٕچ شان. ناظرین، پروگرام کٔشیٖر درشن چھُ جٲری، گۄڈٕ چھُ پیش زانکٲری وقفہٕ. بہارپور گام کس درویش سُند اوس سٹھاہ بجر، سٲری ونان درویش تقدیر بدلان تُہۍ. تِم ٲسۍ زمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان یِمو سۭتۍ فصلٕکۍ ڈھیر لگان ٲسۍ، مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن. کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہترین زمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ. زمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ. فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ. زمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800 ناظرین، زراعت تہٕ اتھ سۭتۍ وابستہٕ مختلف شعبن منٛز چھُ روزگار کماونہٕ باپتھ کٲفی وسیلہٕ موٗجوٗد تہٕ اتھ سلسلس منٛز چھُ محکمہٕ زراعت زمیٖندارن علاوٕ پٔرمٕتۍ تہٕ لیکھمٕتٮ۪ن بے روزگار نوجوانن ورمی کمپوزٹ یونٹ قٲیِم کرنہٕ باپتھ مختلف سکیٖمن تحت مٲلی معاونت فراہم کران تاکہِ یِم ہٮ۪کن امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کٔرِتھ. حالٕے کوٚر سٲنۍ کٔشیٖر درشن ٹیٖمن ضلعے کۄلگٲمۍ کِس کاکرن علاقُک دورٕ، ییٚتہِ اَسہِ أکِس نوجوانس سۭتۍ مُلاقات سپُد ییٚمۍ محکمہٕ ایگریکلچر کہِ طرفہٕ آلٹرنیٹ ایگریکلچرل سسٹمز فار سسٹینیبلٹی سکیٖم تحت اکھ ورمی کمپوزٹ یونٹ قٲیِم چھُ کوٚرمُت ییٚتہِ یہِ تجٲرتی سطحس پٮ۪ٹھ ورمی کمپوزٹ کھاد تیار چھُ کران. امہِ مزیٖد چھُ أمۍ اکھ مٮ۪وٕ باغ تہِ لوگمُت تہٕ چھُ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کران. یہ انٹیگریٹڈ فارمنگ اپناونُک شوق کِتھ گوٚو أمِس نوجوان زمیٖندارس منٛز پٲدٕ؟ کٔشیٖر درشن کِس سۭتۍ کتھ کران کیٛاہ ووٚن أمۍ اتھ متعلق، ؤلِو بوزو. الطاف صٲب، ییٚمہِ ساتہٕ أسۍ یتھ تُہنٛدِس گامس اندر وٲتۍ یتھ کاکرن ناو چھُ تہٕ سٮ۪ٹھاہ دِل گوٚو شاد تُہُنٛد یہِ ورمی کمپوز یوٗنٹ وٕچھِتھ یتھ زن تہٕ لگ بگ 20 چیمبر چھِ تہٕ اسہِ ؤنۍتو یہِ شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ؟ سر أسۍ ٲسۍ کۄلگامہِ ییٚتہِ ایگرِکلچر دفتر تہٕ تِمو حظ ووٚن تتہِ ٲس سکیٖم ونان تِم، أسۍ ٲسۍ ٹی وی یس منٛز تہِ گرِ وٕچھان موبایلن پٮ۪ٹھ تہٕ اَسہِ تہِ گوٚو شوق، أسۍ ؤتھۍ تہٕ گٔے توٗرۍ تہٕ وۄنۍ ووٚن اَسہِ یِتھ پٲٹھۍ چھِ HADP یس منٛز سکیٖم، تِمو ؤنۍ واریاہ سکیٖم سر. مےٚ آیہِ یِہے سکیٖم پسنٛد تہٕ اَسہِ دوٚپ اَسہِ چھُ یہِ گُہہ گژھان گرِ ضایہِ، چھُنہ صلاح أسۍ تہِ بناوو یِہے تہٕ اَسہِ تہِ لٲج کرٕنۍ. تِم آے یور دِتُکھ نِشان وِشان یتھ تہٕ اَسہِ تہِ لٲج کرٕنۍ یِہے کٲم. تہٕ کوتاہ کال گوٚو تۄہہِ یُس یہِ یوٗنٹ یہِ ترٛوومُت چھُ ورمی کمپوز 2024 منٛز کوٚرمُت سٹاٹ 14 اگست. کوتاہ کال چھُ وُنیُک تامتھ گژھان یتھ؟ اَسہِ حظ گوٚو یتھ 1 ؤری تہٕ کینٛہہ دۄہ. 1 ؤری تہٕ کینٛہہ دۄہ. اہن حظ. تہٕ کیٛاہ صوٗرت حال چھُ وٕنکیٚنس ییٚمہِ تُہنٛدِ یوٗنٹٕچ؟ اَسہِ حظ کُن یتھ اکھ ٹٔرٕن کٔڑ اَسہِ لگ بگ 4 رٮ۪تۍ تہٕ یہِ چھُ دوٚیِم ٹٔرٕن. اہن حظ 160 کوینٹل ہسا کٕنۍ اَسہِ یتھ. صحیح. اہن حظ یہِ چھُ صحیح. تہٕ کوتاہ
آمدنی آئی تَتھ کۭتیاہ کوینٹل درٛاو تۄہہِ 6 لچھ رۄپیہِ ؤریَس آمدنی ییٚلہِ رۄپیہِ لچھ کھنٛڈ چھُ اَتھ خرچہٕ کھسان 5 لچھ چھِ بچان 5 لچھ اہن حظ یَتھ چھِ بچان پونٛسہٕ بے روزگار سٕنٛدِ خٲطرٕ چھُ ٹھیٖک. اَسہِ ؤنۍتو چوٗنٛکہِ محکمہ ایٚگرِکَلچرَن دوٚپ تُہۍ ٲسِو فرماوان زِ أسۍ ہسا گٔے محکمہ ایٚگرِکَلچرُک دفتر یُس کۄلگٲمِس انٛدر چھُ أسۍ ہسا گٔے تور تہٕ تِموٕے ہسا دِژ اَسہِ زانکٲری یَتھ مُتعلِق بِلکُل صحیح چھِ تہٕ اَسہِ ؤنۍتو کیٛاہ مدد کوٚر تۄہہِ محکمہ ایٚگرِکَلچرَن یَتھ منٛز؟ تِمو حظ کوٚر مدد تِموٕے دیُت یہِ نِشان وِشان دِژُکھ یہِ سورُے بِلڈِنٛگ وِلڈِنٛگ دِژ تِموٕے تہٕ یَتھ ٲسۍ 9.5 لچھ ٲسۍ اَتھ کاسٹ 7 لچھ ہسا ترٲے اَسہِ سبسڈی. 7 لچھ پانہٕ کوتاہ ترٛووُ؟ پانہٕ حظ لوٚگ اَسہِ رۄپیَس 2 لچھ لگ بگ. اگر أسۍ ییٚمہِ تُہنٛدِ یوٗنٹٕچہِ کیپیسٹی ہٕنٛز کتھ کرو کۭتیاہ کوینٹل چھُو تُہۍ ییٚمہِ منٛز کڑان؟ یَتھ حظ چھِ نیران أکِس ٹٔرنَس منٛز چھُ اَتھ نیران 160 کوینٹل 7 کوینٹل چھِ نیران پٔر چیمبر یہِ چھُ 3x3 10 فُٹ ہسا چھُ یہِ زیچھر. تہٕ کیٛاہ پیٚوان چھُ اَسہِ اَتھ کَرُن ییٚمہِ ساتہٕ اَتھ منٛز اَسہِ را میٹیٖریل ترٛوو یہِ کاوٕ ڈنٛگ ترٛوو اَتھ منٛز تَمہِ پتہٕ کیٛاہ چھُ پیٚوان اَتھ کَرُن؟ اَتھ حظ چھُ یِہوے ژھۄٹھ پیٚوان ترٛاوُن اَتھ چھُ پیٚوان اَتھ ہٮ۪کو أسۍ پانہٕ ترٲیِتھ. بیٚیہِ ہسا چھُ پیٚوان اَتھ دیُن آب پھیوٚرا پٮ۪ٹھٕ اَتھ چھُ پیٚوان اَسہِ بۄہرِ ترٛاونہِ تَلہٕ تہٕ اَسہِ چھُ پیٚوان اَتھ تھوڑا آب لٲجۍ دِنۍ اَتھ گژھِ مۄیِسچر روزُن تِکیٛازِ ؤرمہٕ تہِ گژھن نہٕ مَرنہِ کینٛہہ. ؤرمہٕ کَتہِ اَنیو؟ ؤرمہٕ دِژ اَسہِ 1 کوینٹل تہٕ 20 کِلوٗ ڈِپاٹمنٹَنٕے. اہن حظ تِمو کوٚر مدد تِمو پونٛسہٕ وونٛسہٕ روٚٹ نہٕ تِمو کِہینۍ. اہن حظ ترٛایو تۄہہِ یِمن منٛز ؤرمہٕ تہٕ پتہٕ ییٚمہِ ساتہٕ یہِ کھاد تیار گژھان چھِ کوتاہ کال چھُ اَتھ تیار گژھنَس لگان؟ اَتھ چھُ سر لگان اَسہِ لوٚگ گۄڈنِچ ٹٔرنہِ علاوٕے پہمتھ ٹایم اَسہِ لٔگۍ لگ بگ 5 رٮ۪تھ نتہٕ چھِ لگان اَتھ 3 رٮ۪تھ. ییٚمہِ ساتہٕ یہِ کھاد تیار چھِ وۄنۍ گژھان تہٕ اَسہِ کِتھ پٲٹھۍ چھُ تران فِکرِ زِ یہِ ہسا گٔے وۄنۍ یہِ کھاد تیار أسۍ ہٮ۪کو پنٕنِس فصلس ترٲیِتھ کُلٮ۪ن ہٮ۪کو ترٲیِتھ یا سبزی ہٮ۪کو ترٲیِتھ یا ٲبی زٔمیٖنس ہٮ۪کو دانٮ۪س ہٮ۪کو ترٲیِتھ کِتھ پٲٹھۍ چھُ اَسہِ تران فِکرِ؟ سر أسۍ چھِ دِوان تَمہِ ساتہٕ پھیُر یَتھ گۄڈٕ بیٚیہِ چھُ چیمبر یِم چھِ چیمبر گژھان ڈاوُن بۄن. اہن حظ یِم چھِ ڈاوُن گژھان یہِ چھُ آسان برابر سر یوٚت تانۍ گُل لٲگِتھ ہیوٚر تانٮ۪تھ یہِ چھُ آسان اہن حظ یِم چھِ پتہٕ کٲم کران یِم چھِ پتہٕ نایٹس کھسان لوسہٕ ہیوٚر نایٹس چھُ آسان لوسہٕ ہیوٚر تہٕ ٹاپس پٮ۪ٹھ توٚتانۍ چھِ آسان یِم تل اَسہِ چھِ لگان تیٚلی پتہ یِم ہسا یہِ گوٚو تیار. اَسہِ باسیو زِ یہِ ہسا گٔے وۄنۍ تیار یتھ چیمبرس انٛدر تہٕ پتہٕ کیٛاہ چھُ پیٚوان کرُن؟ اَتھ چھِ پتہٕ سر پیٚوان پھیُر دیُن پنٛجو سۭتۍ یہِ گژھِ تھوڑا خۄشِک ہیوٗ گژھُن تُلُن تہٕ ژھانُن. ییٚمہِ ساتہٕ اَتھ چھٲنۍ کٔر تہٕ تَمہِ پتہٕ چھا پتہٕ یہِ بۄہرٮ۪ن یِوان برنہٕ؟ پتہٕ حظ یِوان بۄہرٮ۪ن برنہٕ گژھان پیک أسۍ چھِ تھاوان پتہٕ حظ 1-2 کِلوٗ علاوٕ اگر 15 کِلوٗ أسۍ تھاوان 53 کِلوٗ اَتھ منٛز. تہٕ کوتاہ چھُ اَتھ ترورَس منٛز آسان اَمیُک وزن؟ 53 کِلوٗ سر. 53 اہن حظ. تہٕ ییٚمہِ ساتہٕ پتہٕ یہِ مارکیٹس منٛز تُہۍ سوزان چھُ یہِ ترور کۭتِس چھُ پتہٕ گژھان؟ أسۍ حظ چھِ کٕنان اہن حظ 800 رۄپیہِ گژھان. 800 اہن حظ کوینٹل حظ گژھان 1600 اَسہِ کُن 1600. اچھا ییٚمہِ ساتہٕ پتہٕ أسۍ یہِ استعمال کرون یِہوے کھاد یِہوے ؤرمہِ کمپوز کھاد کِتھ پٲٹھۍ چھُ پیٚوان استعمال کرنہِ فصلس؟ یہِ چھُ ترٛاوُن سیوٚد اگر سبزی آسہِ ترٛاوُن سبزی ترٛاوُن گۄڈَے چھٔکِتھ زٔمیٖنس اگر ہاے ڈٮ۪نسٹی کٲنٛسہِ آسہِ ہاے ڈٮ۪نسٹی باغ تٔمِس اَتھ چھِ ہٮ۪کان 2 پٮ۪ٹھ 3 کِلوٗ تانۍ گٔژھِتھ کُلِس یہِ. الطاف صٲب وۄنۍ ؤنۍتو اَسہِ ییٚمہِ ساتہٕ پتہٕ تۄہہِ یہِ کھاد تیار کٔرٕو وٕنکیٚنس چھُو تُہۍ باضٲبطہٕ پٲٹھۍ اَتھ کارس سۭتۍ لٔگِتھ تہٕ پنُن اکھ بوٚڑ بارٕ یوٗنٹ چھُو ترٛوومُت تہٕ تۄہہِ چھا باسان زِ اَمہِ پٮ۪ٹھ ہٮ۪کو أسۍ روزگار یا تُہۍ چھا ہٮ۪کان پٔزۍ پٲٹھۍ اَمہِ پٮ۪ٹھ روزگار حٲصِل؟ 4 نفرن چھُ یہِ روزگار وۄہے چمر سر یہِ چھُ بہٕ ریلٹی ونان 4 نفرن چھُ روزگار برابر اگر سون نوجوان سر یتھ اہن حظ تنخواہس پٮ۪ٹھ پانس سۭتۍ چھُو تۄہہِ بیٚیہِ 3 نفر؟ پانس سۭتۍ چھِ مےٚ 3 نفر پانہٕ چھُس بہٕ مٲلِک 3 نفر چھِ پٔکِنۍ تنخواہس پٮ۪ٹھ. صحیح گوٚو تِمن تہِ چھُ ییٚمہِ یوٗنٹہِ پٮ۪ٹھ روزگار میٖلِتھ ہٮ۪کان؟ تِمو منٛز چھُ اکھ TDC پاس سر سُہ تہِ چھُ ییٚتٮ۪ن کٲم. پانہٕ کوتاہ چھُو پوٚرمُت؟ پانہٕ تہِ چھُس بہٕ میٹرِک پاسٕے. پانہٕ چھُو تُہۍ میٹرِک پاس تہٕ کۭتیاہ مطمعین چھُو تُہۍ یتھ پننِس یوٗنٹس پٮ۪ٹھ؟ مطمعین یہِ ہسا اوس گنٛدگی گژھان سڑکن پٮ۪ٹھ یہِ گوٚو اَسہِ باسیو سُہ روزِ ٹھیٖک کینٛہہ اَسہِ تُل تہٕ اوٚن یوٗرۍ یتھ منٛز چھِ کھاد بنان. اکھ چھُو تُہۍ یتھ منٛز پنُن یہِ کاو ڈنٛگ ترٛاوان بیٚیہِ چھُو تُہۍ باقین تہِ ہٮ۪وان مٔلۍ سُہ تہِ چھُ ترٛاوان تُہۍ یتھ منٛز؟ أسۍ ہسا ییٚتہِ انان مِرہامہِ آڑس منٛز JNV سکوٗل ییٚتہِ اوس سر تہٕ اورے دٔریاو بٹھٮ۪ن تُلان. تہٕ کۭژاہ چھِ پتہٕ تۄہہِ ؤریس انٛدر آمدنی ییٚمہِ پٮ۪ٹھ حٲصِل سپدان؟ یتھ چھِ لگ بگ 6 لچھ 10 لچھ تانۍ تہِ ہیٚکہِ گٔژھِتھ یہِ ہیٚکہِ 10 لچھن پٮ۪ٹھ تہِ گٔژھِتھ. تہٕ خرچہٕ چھُس نہٕ تیوٗتاہ کینٛہہ؟ خرچہٕ نہ حظ چھُ یتھ کِہینۍ اگر رۄپیس 6 لچھ ؤریس چھُ آمدنی رۄپیہِ لچھ گوٚو قہر ییٚلہِ تتھ رۄپیہِ لچھس گوٚو یہِ سُے یوت چھُ خرچہٕ بیٚیہِ چھُ اتھ آب دیُن پٮ۪ٹھ بیٚیہِ نہ حظ کِہینۍ کرُن سر. گوٚو پننِس گرس انٛدر ہٮ۪کہِ سون اکھ بے روزگار گرسٕے انٛدر پنُن روزگار؟ گرِ ڈسٹہٕ بِن ویسٹہٕ بِن ژھۄٹھ وۄٹھ چھُ سورُے گژھان ییٚتھۍ منٛز سِواے لِفاف پالتھیٖن گژھِ نہٕ یتھ منٛز گژھُن کینٛہہ. صحیح تہٕ اَسہِ ؤنۍتو کۭتیاہ مطمعین چھُو تُہۍ یتھ پننِس یوٗنٹس؟ زبردست مطمعین. تہٕ بیٚیہِ اتھ سۭتۍ سۭتۍ چھُو تۄہہِ مٮ۪وٕ باغ تہِ تہٕ اَسہِ ؤنۍتو یہِ کٔژ کنال چھُو تۄہہِ یہِ مٮ۪وٕ؟ 20 کنالن سر گرِ باغ. اہن حظ پیٹس 10-15 شیٚتھ چھِ مےٚ وسان پنٕنۍ. 15 شیٚتھ؟ اہن حظ. اتھ منٛز کُس ویرایٹی چھو تۄہہِ لگٲومٕژ؟ مےٚ چھُ سٹار کرٛمزن تہِ مےٚ چھُ کِنوٗر تہِ مےٚ چھُ کُلوٗ تہِ مےٚ چھُ ڈیلِشس تہِ. اہن حظ بس یی چھُ مےٚ یِمے 4 ویرایٹی چھِ مےٚ. مےٚ چھُ باغہٕ یہِ مالِش والِش چھُ یہِ
پالنیزر یم کُلۍ تو اتھ تہِ چھُوا پننِس باغس تُہۍ یہِ ؤرمہِ کمپوزٕے کھاد تراوان؟ اہن حظ اتھ تہِ چھِ تراوان. تہٕ اَمہِ سۭتۍ آوا کہِ مطلب یُس زن یہِ سون مٮ۪وٕ دار یہِ بنیوا رسدار یہِ اتھ آوا میچھر آوا اَمہِ سۭتۍ؟ نہ حظ تروو اَسہِ کینٛہہ گُہہ تروو یِہوے تروو اَسہِ ؤرمہِ کمپوز البتہ یہ ڈاے یوٗریا پۄٹاس تروو مےٚ سُہ کوٚر مےٚ سُہ باغس سورُے بنٛد بہٕ بچوس مےٚ ٲسۍ رۄپیس 50,000 لگان کھادِ مےٚ تروو یوٗز مےٚ کوٚر یِہوے استعمال مےٚ تروو رۄپین 20,000 ہُنٛد 30,000 بچے. تہٕ اَسہِ ؤنۍتو الطاف صٲب پیداوارس منٛز گوا اَمہِ سۭتۍ ہُریر یا کُلِس منٛز آوا اَمہِ سۭتۍ بہار آوا کُلِس اَمہِ سۭتۍ؟ اَمہِ سۭتۍ حظ پانہٕ تہِ روزان ٹھیٖک کلر تہِ چھُ یِوان مالس وزن تہِ چھُ روزان مےٚ باسان ٹھیٖک چھُ. تہٕ بیٚیہِ چھُس ٹیسٹ تہِ بڑان سپیشل. اہن حظ تہٕ یُہُس کیٛاہ صوٗرت حال چھُ تُہُنٛد یہِ مٮ۪وٕ چھُ کوتاہ مال چھُ تۄہہِ؟ یوٗز چھُ پیٹس 10-12 شیٚتھ پرُس ٲسۍ 15 شیٚتھ یوٗز چھُ 12 شیٚتھ. اچھا تہٕ کلر چھُ وُنہِ اتھ مےٚ باسان وُنہِ چھُس کمٕے پہمتھ وُنہِ چھُ یہِ اگست چلان تہٕ ستمبر اکتوبرس منٛز نو چھُ والان 3 نومبر تام تہِ چھُ مال وسان ڈیلشس. کیٛاہ اُمید چھِ تۄہہِ کۭژاہ آمدنی سپدِ تۄہہِ یُہُس ییٚمہِ باغہٕ پٮ۪ٹھ حٲصِل؟ گژھان چھُ رۄپیس 5-8 لچھ تام. 8 لچھ 8 لچھ چھِ گژھان. تہٕ خرچہِ اتھ اگر أسۍ والو پتہٕ خرچہِ کۭژاہ چھس لگان؟ اتھ چھِ لگان رۄپیس 1-2 لچھ خرچہِ ٲٹھن منٛز. گوٚو 6 لچھ رۄپیہِ چھِ بچان. اہن حظ 6 چھِ مےٚ بچان پٔزی پٲٹھۍ. تہٕ امہِ پٮ۪ٹھ تہِ ٲسِو تُہۍ بیٚیہِ باقین تہِ دِوان روزگار امہِ پٮ۪ٹھ چوٗنکہِ اتھ چھُ پیٹہِ وول تہِ اتھ چھُ براے وول تہِ اتھ چھُ والن وول پیٹہِ وول تہِ اتھ منٛز چھُ موزوٗر تہِ اتھ چھِ رۄپیہِ لچھ تِم تہِ نِوان رۄپیہِ لچھ چھِ براے وٲلۍ تہِ نِوان گاسہٕ وول تہِ. اچھا تہٕ مےٚ ؤنۍتو یُہُس کیُتھ مٮ۪وٕ جی مطلب یُہُس ما چھِ بٮ۪مارِ وٮ۪مارِ نہ حظ بٮ۪مٲرۍ چھِنہٕ کینٛہہ یِہُس چھُ یِہوے لیف ماینرن چھُ تھوڑا کوٚرمُت گڑبڑ یورٕ تہٕ البتہ مےٚ چھُ باغ سورُے کٔلیر اوکے. تہٕ کۭتیاہ مطمعین چھُو تُہۍ اتھ پننِس کارس پٮ۪ٹھ؟ زبردست اصل مطمعین مےٚ چھُ روزگار چلان تہٕ بہٕ چھُس ٹھیٖک. تہٕ ٲخرس پٮ۪ٹھ کۄس مسیج چھُو تُہۍ یژھان ییٚمہِ سانہِ پروگرام کہِ حوالہٕ تِمن دوستن دِنۍ یژھان یِم زن تہٕ بِہِتھ چھِ گرس انٛدر پٔرِتھ لیکھِتھ چھِ روزگارٕچ کانٛہہ وتھ چھکھ نہٕ اتہِ یِوان کۄس مسیج چھُو تِمن تامتھ واتناوٕنۍ یژھان؟ تِمن تام چھُس بہٕ یِہوے میسیج واتناوان سٲری یِم لڑکہٕ یِم بے روزگار چھِ تِم کٔرِنۍ تعاوُن اَسہِ سۭتۍ أسۍ ہاوہوکھ ییٚتٮ۪ن اگر سون تہِ لگہِ کینٛہہ ضوٚرتھ أسۍ ہاوہوکھ. یا محکمس نِش چھِ مُختٔلِف سکیٖم تور گٔژھِنۍ ڈپارٹمنٹس سۭتۍ تھٲیِن رٲبطہٕ قٲیِم. اہن حظ اگر محکمہٕ ایگرِکلچرس سۭتۍ گژھن کۄلگوم تِم ونٮ۪کھ سورُے کینٛہہ تٔتی یِمن چھُنہٕ کِہینۍ کرُن مہ کٔرِنۍ لنگوٗرگی کٔرِنۍ کینٛہہ روزگار سٹاٹ بہتر چھُ تی. شُکریہ دوستو یِم ٲسۍ محمد الطاف شیخ صٲب یِم زن تہٕ ییٚتہِ روزان چھِ یِم ٲسۍ یی ونان زِ محکمہ ایگرِکلچرس یا محکمہ ہارٹیکلچرس نِش چھِ مُختٔلِف سکیٖم یِم زن سٲنۍ پٔرمٕتۍ لیکھمٕتۍ نوجوان چھِ تِم گٔژھِنۍ سا محکمس نِش تِمن سکیٖمن متعلق کٔرِنۍ سا زان حٲصِل تہٕ پنُن روزگار کٔرِنۍ تِمو سکیٖمو ذٔریعہٕ حٲصِل. ناظرین تہ پاو ژتہ زم پروگرام مدد مقصد یہ زِ کرناو تُہۍ سرکار چن مختلف سکیمن زٲنیاب تاکہ سن کمل بٲتہِ تِم پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوان یم روزگار حٲصل یژھان کرُن تُلن یمن سکیمن ہُنٛد فٲیدٕ تہٕ گژھن پننٮ۪ن زنگن پٮ۪ٹھ کھڑا. ناظرین یتھ پروگرامس متعلق اگر تۄہہِ کانٛہہ راے یا مشورٕ آسہِ تُہۍ ہیٚکِو اسہِ سۭتۍ بذریعہ ای میل رٲبطہٕ قٲیِم کٔرِتھ. سٲنۍ ای میل چھُ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com. ناظرین ونکس ووت ییٚتہِ ییٚمہِ سانہِ پروگرامُک وق انت دِیِو اجازت. السلام علیکم.